فطوٗری دٮ۪ماغ، تۄہہِ چھا پتہ زِ غلط سونٛچ تہٕ غلط وتیرٕ سۭتۍ کیٛاہ چھُ سپدان؟ مےٚ چھُ یقیٖن زِ تۄہہِ واریاہن چھُ صحیح وتیرٕ، مگر کینٛژن آسہِ نہٕ۔ تیٚلہِ پکہٕ بہٕ برونٛٹھ تہٕ کرٕ تۄہہِ سۭتۍ کینٛہہ کتھ، کرٕ تیٚلہِ کینٛہہ کتھ۔ آمیٖن۔ خۄدایَن چھُ اَسہِ سارنٕے ہٕنٛدِ باپتھ جان زندگی ترتیٖب دِژمٕژ، کانٛہہ چھُنہٕ ترٛاونہٕ آمُت۔ تٔمۍ چھُ اَسہِ وعدٕ دیُتمُت کینٛژن کتھن ہُنٛد، تہٕ سُہ چھُ یژھان زِ أسۍ گژھِ پرٛٮ۪تھ أکِس یہِ میلُن۔ کینٛہہ چھِ تِم وعدٕ ہٮ۪تھ زُوان، پرٛٮ۪تھ کانٛہہ وعدٕ چھُ پرٛٮ۪تھ أکۍ سٕنٛدِ باپتھ، تہٕ کینٛہہ چھِنہٕ تِم وعدٕ رچھان۔ اما کیٛازِ؟ کیٛازِ سنا؟ اچھا، مےٚ چھُ باسان زِ اَسہِ نِش چھِ اسرائیلن ہٕنٛز جان مثال۔ تِم ٲسۍ یونان کٮ۪ن مٔلۍ ہیٚتمٕتٮ۪ن غلام، تہٕ مےٚ چھُ یقیٖن زِ سۄ زندگی چھِ تَتھ زندگی ہِش یا تَتھ برابر یۄس پاپو بٔرِتھ چھِ آسان، یوٚتام تِم خۄدایَس زانن۔ پٔزۍ پٲٹھۍ زانن، تیٚلہِ کرن تِم تٔمِس التجا زِ اَسہِ کڑ ییٚمہِ منٛز نٮ۪بر، توتہِ چھُ اَمہِ باپتھ بیٛاکھ اکھ وَتھ۔ خۄدایَن کٔڑۍ تِم یوٗنان منٛز تہٕ واتنٲوِن وعدٕ مُطٲبِق تَتھ جایہِ، کٔڑِن تِم، مگر تِمن پیوٚو اَکہِ وٲران بے بوٗتھ جایہِ کِنۍ نیرُن تہٕ اَتھ سفرس لٔگۍ تِمن کینٛہہ ؤری، سٮ۪ٹھاہ ؤری۔ بایبل چھُ وَنان زِ یہِ اوس یوٗنان پٮ۪ٹھ تَتھ جایہِ تام کینٛہہ دۄہن ہُنٛد سفر، مگر تِمن لٔگۍ اَتھ 40 ؤری۔ اَسہِ چھُ وۄنۍ خۄدایہِ سۭتۍ پَکُن۔ تۄہہِ منٛز چھُ کۭتیاہن اَمیُک احساس؟ أسۍ چھِ اَتھ واریاہن کینٛہہ سمجھان۔ یوٗت مےٚ وننس حٲرٲنی گٔے، تیٖژ تیٖژ گٔے مےٚ زندگی ہٕنٛدِس سفرس تہٕ خۄدایس سۭتۍ پکنس مُتعلق زیادٕ زانکٲری۔ مےٚ چھُ انداز، بہٕ پرٛژھٕ تۄہہِ زِ تۄہہِ کۭتیاہ چھِو اتھ سفرس منٛز؟ تُہۍ چھِوا وعدٕ مُطٲبِق جایہِ کِنۍ پکان کِنہٕ وُنہِ چھِو وٲران منٛز اورٕ یورٕ دربدر؟ اگر تِژھ ہِش کتھ چھِ، تیٚلہِ چھُ تۄہہِ اسرائیل کٮ۪ن ہٕنٛدِس کرمٕتِس مُلکس منٛز بیٚیہِ روزُن۔ تہِ گوٚو یہِ زن پننٮ۪ن ترقی نہ کرنُک راہ کھور تِمو دُشمنن۔ بہٕ ونہو یہِ کتھ بیٚیہِ۔ یہِ چھُ شیطان سُنٛد خطا۔ یہِ چھُ اَوٕ کِنۍ زِ مےٚ آو تھوٚد درجہٕ دِنہٕ، سُہ تہِ اَوٕ مۄکھٕ زِ مےٚ میوٗل نہٕ باقین لوٗکن ہُنٛد پٲٹھۍ موقعہٕ۔ پٔزۍ پٲٹھۍ، مےٚ میوٗل نہٕ باقین لوٗکن ہٕنٛدۍ پٲٹھۍ موقعہٕ۔ تۄہہِ تٔرِو نہٕ فِکرِ زِ کِتھ پٲٹھۍ تہٕ کیٛازِ سپُد تہِ۔ یہِ چھُ ہمیشہِ سانہِ ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز ذِمہٕ دٲری۔ وارٕ وارٕ ؤری لگن واریاہ، شاید چھُ ؤری برونٛٹھ ووٚن مےٚ خۄدایَن زِ یہِ سپُد نہٕ تِہنٛدیو دُشمنو دٔسۍ، یِمن زن تِم آیٹس، جیبوسایٹس، کینانایٹس، پیرٹائٹس، ہوائٹس تہٕ بیتٲری ونان چھِ۔ یہِ سپُد تِہنٛدِ وتیٖرٕ کِنۍ۔ یہِ چھِ سیوٚد صاف کتھ۔ سونٛچ سۭتۍ چھُ وتیٖر تہٕ سٲنۍ کتھ پٲدٕ سپدان۔ اگر تۄہہِ خۄدایہِ سٕنٛدۍ لفظن مُتعلق کینٛہہ پوٚرمُت سوٗنٛچمُت آسِوٕ، وۄمید چھِ زندگی ہٕنٛدِس یتھ مُقامس پٮ۪ٹھ یی تۄہہِ دٮ۪ماغس منٛز زِ تُہنٛز کتھ کۭژاہ اہم چھِ، پٔزۍ پٲٹھۍ کۭژاہ اہم چھِ۔ یس پزِ اسہِ تسٕنٛدِ زیوِ نیرِ خۄدایہِ سُنٛد ناو، یُس زن شیطانس خلاف اکھ زوردار ہتھیار آسہِ۔ پٔزۍ پٲٹھۍ آسہِ ہتھیار شیطانس خلاف۔ شیطان ہارناونہٕ باپتھ چھُ اکوے طریٖقہٕ، سُہ گوٚو خۄداے سُنٛد ناو سمجھُن، سُہ زِنٛدٕ تھاوُن، سُہ ناو ہیوٚن تہٕ تتھ پٮ۪ٹھ یژھ پژھ تھاوٕنۍ۔ مگر یہِ سورُے سٲنِس سونٛچس پٮ۪ٹھ، لہذا پیٚیہِ تۄہہِ پننِس سونٛچس سام ہیٚنۍ۔ تُہۍ ہیٚیِو سونٛچُن زِ تُہۍ کیٛاہ چھِو سونٛچان تہٕ یہِ زٲنِو زِ تُہۍ ہیٚکِو تہِ کٔرِتھ یہِ تُہۍ یژھِو۔ تۄہہِ چھُ صحیح کتھ ہٕنٛز ژار کرٕنۍ۔ گۄڈٕ پزِ اَسہِ پنٕنۍ غلط سونٛچ سُدھارٕنۍ، یۄس اَسہِ صحیح نظریہِ تھاونس منٛز رُکاوٹ چھِ پٲدٕ کران۔ تہِ گوٚو پننِس مستقبلس مُتعلق صحیح نظریہِ نہٕ آسُن۔ تِمن اوس غلط تہٕ کھوٚٹ نظریہِ، تِہنٛز پرٛٮ۪تھ کانٛہہ کتھ ٲس تِہنٛدِس پٔتمِس وقتس پٮ۪ٹھ دٔرِتھ۔ خۄدا اوس یژھان زِ تِم تھاون وۄمید تہٕ وٕچھن خواب تہٕ تھاون پننہِ زندگی ہٕنٛدِ باپتھ اکھ رُت نظریہِ۔ بیٛاکھ غلط سونٛچ گٔے زِ تِمن اوس امہِ قٕسمُک وتیٖرٕ۔ میون مطلب چھُ یہِ زِ زیوِ ونہِ نہٕ کانٛہہ، مگر سون وتیٖرٕ باوِ سٲنۍ کتھ۔ بیٛاکھ کرِ پرٛٮ۪تھ کینٛہہ میانہِ باپتھ۔ بہٕ چھَس نہٕ یہِ یژھان مٹہِ ہیوٚن۔ تِمن پزِ ٹیکسس مُتعلق کینٛہہ کرُن پٔزۍ پٲٹھۍ۔ تِمن پزِ امریکہن کٮ۪ن حالاتن مُتعلق سونٛچُن۔ پٔزۍ پٲٹھۍ ٹیکسس مُتعلق کرن کینٛہہ۔ تِمن پزِ امریکہ کٮ۪ن حالاتن مُتعلق سونٛچُن تہٕ تِم سُدھارٕنۍ۔ تِمن پزن یِم بدلاو گِرجہِ گرس منٛز انٕنۍ۔ تِمن چھِ میانہِ بدلہٕ کینٛہہ تبدیلی انٕنۍ، تۄہہِ چھُ پَے۔ واریاہ ؤری برونٛٹھ ہیٚژ مےٚ سونٛچُن زِ تِم کم چھِ۔ تِم گٔے اکھ غلط وتھ ہاوَن وٲلۍ ٹولہٕ، تِکیازِ تِم ہٮ۪کن پرٛٮ۪تھ کانٛہہ کتھ کھٔٹِتھ تھٲوِتھ۔ مےٚ ٲس نہٕ خبر زِ تِم کم ٲسۍ، مگر ییٚلہِ مےٚ پٔزۍ پٲٹھۍ سوٗنٛچ، مےٚ آو سمجھ زِ أسۍ چھِ تِم۔ اچھا، یہِ گوٚو بجر پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ، یہِ گوٚو بجر۔ بوٗزِو، اگر تۄہہِ منٛز کانٛہہ خٲمی آسہِ، تۄہہِ پزِ اتھ پٮ۪ٹھ وُنہِ قوبوٗ کرُن۔ تمہِ خٲطرٕ اگر تۄہہِ کانٛہہ تہِ خۄدایِچ طاقت ضروٗرت چھِ، اَوٕ دِمہٕ تۄہہِ وُنہِ۔ آمیٖن۔ یوٗتاہ تُہۍ جلدی ساتھ دِیِو تہٕ کتھ مٲنِو تہٕ پننہِ زندگی منٛز تبدیلی اننُک کانٛہہ فٲصلہٕ کٔرِو، تیوٗتاہ روزِ یہِ سانہِ باپتھ ٹھیٖک تہٕ بہٕ ہٮ۪کہٕ تۄہہِ ترٛٲوِتھ کتھ سمجھِتھ۔ اگر تُہۍ تِم رژھا جلدی سمجھِو، پٔزۍ پٲٹھۍ ہٮ۪کو تُہۍ جلدی سمجھٲوِتھ تِم کتھٕ بہٕ۔ تِم چھِ بیٚیہِ کانٛہہ یُس زن سانہِ زندگی منٛز پرٛٮ۪تھ کانٛہہ ہیٚکہِ کٔرِتھ۔ اگر تُہنٛزِ ازدوٲزی زندگی منٛز کانٛہہ مُشکِلات چھِ تہٕ تُہۍ چھِو نہٕ اتھ مُتعلق کینٛہہ کٔرِتھ ہٮ۪کان۔ یہِ چھُنہٕ میون خطا، یہِ چھُ تُہُنٛد خطا۔ اچھا، تُہۍ کیٛازِ نہٕ تیٚلہِ رُت وَوان؟ تُہۍ کٔرِو پنُن فرض ادا، تُہۍ کٔرِو تی یہِ صحیح چھُ۔ اتھ مہٕ سٔنِو سُہ کرِ۔ آمیٖن۔ أسۍ چھِ پرٛٮ۪تھ وِزِ یژھان زِ بیٛاکھ گژھِ کینٛہہ کرُن۔ اصلی چھُ تُہُنٛد یہِ ورتاو زِ بیٛاکھ گژھِ کرُن کینٛہہ۔ مےٚ گژھِ یہِ جان زندگی، مگر بیٛاکھ کیٛاہ گوٚژھ کرُن؟ تِم گٔے نہٕ کرٕنۍ غرض یا کرن وٲلۍ۔ ألۍ چھِ یژھان زِ کینٛہہ گوٚژھ جان بنُن، تِم پرٛارہن زِ پانہٕ ما گژھِ تہِ۔ اَسہِ پزِ ذِمہٕ دار تہٕ ذِمہٕ دٲری ہیٚنۍ سٲنِس سماجس منٛز۔ ذِمہٕ دٲری نہ نِباونہٕ کِنۍ واریاہ مسلہٕ چھِ پٲدٕ گژھان، یعنی اخلٲقی سمٲجی ہیوٗ چھِ اَسہِ نظرِ گژھان۔ خۄدایَن بنٲوۍ أسۍ غٲر ذِمہٕ دار، تٔمۍ بنٲوۍ نہٕ أسۍ زانٛہہ غٲر ذِمہٕ دار پٔزۍ پٲٹھۍ۔ ذِمہٕ دٲری گٔے، تُہۍ کٔرِو پننہِ قٲبلیت مُطٲبِق پننہِ زندگی ہُنٛد مسلہٕ حل، یا ذِمہٕ دٲری گٔے زِ تُہۍ تُلِو تَمیُک موقعُک فٲیدٕ۔ ذِمہٕ دٲری گٔے زِ تُہۍ کٔرِو پننہِ قٲبلیت مُطٲبِق پننہِ زندگی ہُنٛد مسلہٕ حل، یا ذِمہٕ دٲری گٔے زِ تُہۍ تُلِو تَمہِ موقعُک فٲیدٕ یُس تۄہہِ برونٛہہ کنہِ آسہِ۔ بہٕ چھَس ہمیشہِ تۄہہِ ابراہیم سٕنٛز کتھ یا مثال ونان، یس نِش خۄدا ووت۔ تٔمِس میوٗل اکھ سُہ انسان، یس پٮ۪ٹھ سُہ پژھ ہیٚکہِ ہے کٔرِتھ تہٕ تسٕنٛدِ دٔسۍ یِنہٕ واجیٚنۍ پیٖر واتناوِ ہے آرام تہٕ کرِ ہیکھ رُت۔ تٔمۍ ووٚن تِمن، "تُہۍ چھِو ییٚتہِ نیرُن تہٕ تتھ جایہِ گژھُن، یوٚت بہٕ ونہو۔" تس پیوٚو وۄتھُن تہٕ مُشکِلو تہٕ پریشٲنیو منٛز نیرُن تہٕ رژھا برونٛہہ پکُن۔ مگر تۄہہِ چھِ پَے زِ ابراہیم اوس نہٕ تیُتھ گۄڈٕنیُک انسان، یوٚدوَے زن تٔمِس ابراہیم ٲسۍ ونان۔ پٔزۍ پٲٹھۍ ووٚننس نیرُن تہٕ گژھُن بیٚیہِ جایہِ۔ مگر تۄہہِ چھِ پَے زِ ابراہیم اوس نہٕ تیُتھ گۄڈٕنیُک انسان۔ تٔمۍ ووٚن تٔمِس، "گژھ، ژٕ گژھ۔" مےٚ چھِ حٲرٲنی زِ کۭتیاہن لوٗکن تام آسہِ آز کل خۄدا واتان، یُتھ زن نہٕ سُہ تِہنٛدِ دٔسۍ رٕژ کٲم کرناوِ ہے۔ مےٚ چھِ حٲرٲنی کۭتیاہن لوٗکن تام چھُ خۄدا واتان، یُس زن تِمن سۭتۍ کانٛہہ رٕژ کٲم کرناوِ ہے تِمن اَتھِ۔ اوے چھَس بہٕ ہمیشہِ وَنان، ییٚلہِ أسۍ کانٛہہ ڈٲلۍ رَٹان چھِ یا چھَس لوٗکَن سۭتۍ ٹویٖٹَس پٮ۪ٹھ خٲرات مُتعلق کَتھ کَران، یہِ چھُ اَکھ موقعہٕ۔ تہٕ مےٚ چھُ اَتھ پٮ۪ٹھ پوٗرٕ پَژھ، مےٚ چھُ باسان، تۄہہِ چھُو یہِ بَچَن خٲطرٕ کَرُن۔ مگر یہِ چھُ اَکھ موقعہٕ۔ مےٚ چھُ بھروسہٕ زِ لوٗکَن چھُ زِندگی منٛز واریاہ کینٛہہ جانیر راوان، مگر نہٕ تِم خٲرات دِنۍ، تِکیٛازِ بایبل چھُ وَنان، یہِ چھُ تُہۍ ؤنِو تہِ لوٗنِو، وُنہِ چھُ موقعہٕ، تہٕ اگر نہٕ تُہۍ یہِ کٔرِو، تیٚلہِ ژھٲنٛڈِو خۄداے باپتھ۔ اَمہِ باپتھ ژھانٛڈِ اِنسان بیٛاکھ۔ بہٕ چھَس نہٕ یَژھان زِ گژھن 200 کھۄتہٕ زیادٕ موقعہٕ اَتھٕ منٛز تہٕ میون فٲیدٕ میلہِ بیٚیِس کٲنٛسہِ، تِکیٛازِ بہٕ ٲسٕس وُنیُک تام ذِمہٕ دٲری رَٹنَس آلُژ کران۔ بُلاونہٕ چھِ یِوان واریاہ تہٕ کینٛہہ چھِ یِوان ژارنہٕ۔ یہِ چھِ اَکھ بٔڑ کَتھ۔ دُنیاہَس منٛز کیٛاہ چھُ اَمیُک مطلب؟ مےٚ بوٗز اَکھ نفر یہِ وَنان زِ واریاہ لُکھ چھِ یِوان بُلاونہٕ، مگر زیادٕ تر چھِنہٕ اَتھ آلوَس کُن کَن دِوان یا سَنان کینٛہہ کرنہٕ ورٲے، کوٗشِش تہٕ قۄربٲنی ورٲے، تہٕ تہِ کرنہٕ ورٲے یہِ خۄدایَن اَسہِ مَٹہِ چھُ آسان تھوٚومُت، چھُنہٕ کینٛہہ جان چیٖز حٲصِل سپدان۔ اسرائیل کیو تھٲوۍ ہمیشہِ خۄدا خۄش، تِم درٛاے نٮ۪بر تہٕ ہنا دِژَکھ کرٛٮ۪کہٕ، ہمیشہِ دِژَکھ کرٛٮ۪کہٕ تہٕ تِمو مون موسیٰ تہٕ خۄداے سورُے کینٛہہ تہٕ پانَس اَتھِ نہٕ کینٛہہ۔ ابراہیم اوس نہٕ گۄڈٕنیُک اِنسان یَس یہِ ذِمہٕ دٲری ٲس دِنہٕ آمٕژ، اصلی یہِ ذِمہٕ دٲری تٔمۍ سٕنٛدِس مٲلِس دِنہٕ آمٕژ، یِتھ کٔنۍ جینیسس 11:31 منٛز یہِ ووٚنمُت، ترٛٮ۪ن پنُن نیٚچوٗ ابراہیم، یَس زن حرانی لوٗکھ پنُن ٲسۍ مانان، تٔمۍ سُنٛد نیٚچوٗ تہٕ تسُنٛد نیٚچوٗ سٕنٛز نۄش سارا، ابراہیم سٕنٛز زنان، تہٕ تِم درٛاے چلدیس کِس عذابس منٛز اِکوٹہٕ کنعان کِس علاقس کُن۔ مگر ییٚمہِ تِم حران وٲتۍ، ؤلِو کینٛہہ کتھ پھِرو، مگر تہِ چھُ اکھ بوٚڑ مسلہٕ، مےٚ چھِ پَے۔ مےٚ پزِ ہے نہٕ یہِ ونُن نہ کرُن تہٕ پزِ ہیم یہِ مشراوُن، مگر مےٚ پَے، مےٚ گژھِ معٲفی دِنۍ۔ مےٚ گژھِ معٲفی دِنۍ یہِ کتھ باونہٕ خٲطرٕ، مگر مےٚ چھَنہٕ پَے زِ اَمہِ سۭتۍ کوٗتاہ مدد میلہِ کٲنٛسہِ۔ اگر تۄہہِ پتہ چھِ سُہ صحیح کیٛاہ چھُ۔ پٔزۍ پٲٹھۍ، تُہۍ ؤنِو یہِ کتھ۔ مےٚ چھَنہٕ پتہ اَتھ کوٗتاہ مدد میلہِ۔ اگر تۄہہِ پتہ چھِ صحیح کیٛاہ چھُ، تہٕ توتہِ کٔرِو نہٕ تہِ، یا بہٕ کرٕ نہٕ تہِ زٲنِتھ تہِ جان رُت، تیٚلہِ واتہٕ نہٕ بہٕ اَمہِ سۭتۍ بیٚیہِ مُشکِل حالاتن منٛز۔ پوٚزُے بوٗزِو، کُنہِ کُنہِ ساتہٕ چھِ لوٗکھ یِم کتھ بوزنہٕ خٲطرٕ بے تاب گژھان، پٔزۍ پٲٹھۍ۔ تۄہہِ چھُ پَے زِ سُہ چھُ ہمیشہِ لوٗکن ونان۔ تۄہہِ چھا پَے زِ بہٕ چھَس ہمیشہِ لوٗکن ونان زِ بہٕ چھَس نہٕ معموٗلی مشورٕ دِوان۔ نہ چھَس کانٛہہ غلط نفر۔ اگر تۄہہِ تنہٲیی ہٕنٛز اصلی اہمیت زٲنِو، تیٚلہِ پَزِ تۄہہِ أمِس نفرس سمکھُن، یُس زن بھیڑ بھاڑ وٲلِس علاقس منٛز درٛامُت آسہِ۔ پٔزۍ پٲٹھۍ، مگر ؤلِو۔ ؤلِو، أسۍ کرو پٔتِم کتھ۔ مگر ییٚلہِ تِم حران وٲتۍ، تِم باسے تتہِ، او، بہٕ کِتھ کٔنۍ ہٮ۪رٕ تِمن؟ ییٚلہِ کٲنٛسہِ پتہ آسہِ زِ خۄدا کیٛازِ چھُ تِمن علاوٕ دِوان تہٕ تِم ہٮ۪ن نیرُن، مگر تِمن باسن وتہِ کُن جایہِ، ییٚتہِ نہٕ خۄدا یژھان اوس۔ پٔزۍ پٲٹھۍ اوس نہٕ خۄدا یژھان، تہٕ بہٕ چھُس یژھان تُہۍ پرٛژھِو پانس۔ بہٕ چھَس یژھان تُہۍ پرٛژھِو پانس، اگر تُہۍ کُنہِ ساتہٕ کانٛہہ خیال یا خواب آسہِ آمُت یا کانٛہہ تکلیف آسہِ ووتمُت، کُنہِ وِزِ جوشس منٛز ٲسِو تہٕ کٔرِو ارادٕ، مگر تۄہہِ کوٚروٕ نہٕ تہِ، میون مطلب چھُ زِ تُہۍ چھِو نہٕ پٔزۍ پٲٹھۍ خۄش، بلکہِ چھِو لگان خۄش۔ تُہۍ ہیٚکِو یہِ دۄہے کٔرِتھ، تُہۍ چھِو نہٕ اصلی خۄش، نہ چھِو پرٛٮ۪تھ دۄہ صحیح وتیٖرٕ، مگر فرصت وِزِ ہیٚکِو صحیح پٲٹھۍ سوٗنٛچِتھ۔ پٔزۍ پٲٹھۍ ہیٚکِو سوٗنٛچِتھ فرصت وِزِ۔ ؤلِو پٔکِو، مہ گُزٲرِو تِژھ زِندگی یَتھ منٛز نہٕ تُہۍ خۄش روٗزِو۔ تہٕ سۄ رٕژ وۄمید ترٛٲیِو یۄس خۄدایَن تۄہہِ باپتھ تھٲومٕژ آسہِ۔ بہٕ چھَس نہٕ یِژھ وۄمید ترٛاوان۔ اصلی چھِ یہِ کَتھ زِ مےٚ باسیو زِ خۄدایَن دِژ مےٚ اَکھ ژینوٕنۍ تہٕ میٲنِس دِلَس منٛز آو رُت خیال۔ یہِ خیال کٔر مےٚ، تۄہہِ چھِو پَے، أسۍ منٛز چھِ قٲبلیت۔ تۄہہِ چھِ پَے زِ لوٗکھ آسان تۄہہِ خلاف تہٕ وَنان اورُک یور تہٕ باسیو وۄنۍ چھُنہٕ اَسہِ لوٗکَن سۭتۍ تِتھ پٲٹھۍ پیش یُن، اَسہِ چھِنہٕ یَژھان تِمَن کرٛٮ۪کہٕ دِنۍ تہٕ روب کَرُن، مگر اگر شیطان بُتھِ یی، تیٚلہِ چھُ اَسہِ لڑن وول بنُن تہٕ ہٮ۪مت کرٕنۍ۔ تۄہہِ چھُنہٕ تیُتھ بنُن، بہٕ پکہٕ تتھ پٮ۪ٹھ یہِ مےٚ خۄدایَن ووٚنمُت چھُ تہٕ دیُتمُت چھُ۔ اے شیطان، ییٚلہِ ژٕ مےٚ روب ہاوکھ، بہٕ تہِ ہاوے واپس۔ افسوٗس، سُہ بیوٗٹھ، یہِ گوٚو غلط۔ تہٕ پتہٕ کَرِ ؤری پتہٕ، ییٚلہِ تِم کینٛژس کالس تتہِ باسے، پتہٕ کٔر خۄدایَن بیٚیہِ کوٗشِش تہٕ تٔمۍ ووٚن، تیرا سٕنٛدِس نیٚچوِس ابراہیم نٮ۪بر نیرُن۔ خۄدایَن کوٚر ابراہیم پننہِ گربار نِش الگ، اَوٕ کِنۍ کوٚرُن الگ، تِکیازِ تٔمۍ سُنٛد وتیرٕ اوس تیُتھ، یُس زن باقٕے لُکن منٛز اوس نہٕ۔ تۄہہِ چھُ پَے، تُہۍ ہیٚکِو نہٕ الژن تہٕ شرابن سۭتۍ روٗزِتھ۔ مےٚ چھُ شیطانن سٮ۪ٹھاہ تکلیف دیُتمُت۔ وۄنۍ گژھن نہٕ لوٗکھ مےٚ کمزور بناوٕنۍ، پٔزۍ پٲٹھۍ ہٮ۪کن نہٕ لوٗکھ مےٚ کمزور بناوٕنۍ۔ بہٕ چھَس نہٕ تِم لوٗکھ پننہِ زندگی منٛز یژھان، یِم نہٕ مےٚ خۄش تھاوٕنۍ۔ یہِ تُہۍ ہیٚکِو کٔرِتھ، تہِ کٔرِو۔ صرف یہِ سونٛچنُے یوت چھُنہٕ سٮ۪ٹھاہ، تہٕ یہِ نہٕ تُہۍ کٔرِتھ ہیٚکِو، تہِ کَرِ خۄداے۔ مےٚ چھُنہٕ پتہ زِ خۄداے کیٛاہ چھُ اَتھ منٛز سٲنۍ شموٗلیت یژھان۔ مگر اَتھ چھُ کینٛہہ مطلب۔ بہٕ ٲسٕس آز صُبحن سونٛچان زِ ییٚلہِ موسیٰ وۄزلِس سمندرس نِش ووت تہٕ تتہِ ٲس تٔمِس سۭتۍ سٲری اسرٲیلی لُکھ تہٕ یوٗنانٕکۍ فوج اوس تٔمِس پتہٕ لاران تہٕ بُتھِ اوسُس وۄزُل سمندر۔ خۄداے اوس اتھ سمندرس زٕ حصہٕ کرنٕچ تیٲری کران، مگر تٔمۍ دوٚپ موسیٰ ہس لوٗر نژناونہٕ باپتھ۔ أسۍ سٲری چھِ زانان زِ خۄداے ہیٚکہِ ہے لوٗر نژناونہٕ ورٲے تہِ اتھ سمندرس زٕ حصہٕ کٔرِتھ۔ تہٕ اصلی اوس نہٕ اتھ کتھِ تس سۭتۍ کانٛہہ واٹھ، صرف اوس یہِ اکھ اشارٕ زِ پزِ ہے کٲم۔ مےٚ چھُ باسان زِ موسیٰ ہس باسیو پنُن پان ہنا ناسمجھ۔ پٔزۍ پٲٹھۍ باسیو تٔمِس پنُن پان ناسمجھ، مگر یہِ تٔمۍ ہیوٚک تہِ کرُن تہٕ یہِ ہیوٚکُن نہٕ تہِ کوٚر۔ مگر یہِ تٔمۍ ہیوٚک کٔرِتھ، تہِ کوٚرُن تہٕ خۄدایَن کوٚر یہِ تٔمۍ ہیوٚک نہٕ کٔرِتھ۔ بہٕ چھَس تٔمِس اِنسانَس مُتعلِق سونٛچان، یَس ہۄچھمٕژ نَرِ آسہٕ۔ گوٚو یہِ زِ تٔمۍ ہیٚچ نہٕ نٔر ہِلٲوِتھ، یہِ اوس ژَمیمٕژ تہٕ تھٔچمٕژ، ہنا روٗزِتھ گٔمٕژ تہٕ تَس اوس نہٕ کانٛہہ ہانٛس۔ سۄ زَن تہِ ٲس شِٹھیمٕژ۔ عیسیٰ چھُ خۄش گژھان، ییٚلہِ سُہ لُکن چھُ وَنان کٲم کرنہٕ باپتھ، یۄس نہٕ تِم ہٮ۪کن کٔرِتھ۔ سُہ چھُ تٔمِس وَنان، "پنٕنۍ نٔر وہراو۔" او معٲفی۔ تہِ گوٚو۔ بہٕ چھَس ییٚتہِ اَوَے زِ بہٕ چھَس نہٕ ہٮ۪کان نَرِ وہرٲوِتھ تہٕ مےٚ چھِ وۄمید زِ تُہۍ سمجھِو میٲنۍ ژینوٕنۍ یا یہِ کتھ، مگر تٔمِس اِنسانس منٛز اوس کیٛاہ تام تیُتھ، یُتھ زن تٔمۍ پژھ کٔر، یوٚدوَے تس ٲس نہٕ پتہ زِ سُہ ہیٚکہِ ہے نہٕ تہِ کٔرِتھ، یہِ عیسیٰ ہن تس کرنہٕ باپتھ ووٚن۔ مےٚ چھُ باسان، توتہِ میٖج تٔمِس کیٛاہ تام ہٮ۪مت تہٕ سُہ پوٚک برٛونٛہہ کُن۔ تہٕ تٔمۍ کوٚر تی، یہِ تٔمۍ ہیوٚک کٔرِتھ۔ عیسیٰ ہن کٔر سۄ کٲم، یۄس نہٕ تٔمۍ نفرن ہیٚچ کٔرِتھ۔ تہٕ بہٕ وَنو تۄہہِ، مےٚ سوٗنٛچ واریاہ لَٹہِ زِندگی منٛز زِ بہٕ ہیٚکہٕ یِژھ کٔرِتھ۔ مےٚ لٔگۍ 3.5 ؤری برونٛٹھ کرُن۔ یہِ اوس میون لۄکُٹ سفر۔ یہِ چھِ عجیٖبٕے کَتھ زِ مےٚ کوٚر توٚتام شروٗع، یوٚتام نہٕ بہٕ 64 ؤرِش وٲژٕس، کوٚرُم نہٕ توٚتام شروٗع۔ پٔزۍ پٲٹھۍ۔ تِژھ کَتھ ٲس نہٕ زِ خۄدا کیٛاہ اوس نہٕ مےٚ سۭتۍ اَتھ مُتعلِق رٲبطہٕ تھٲوِتھ۔ بہٕ ٲسٕس نہٕ یَژھان تہِ کَرُن، تٔمۍ ہیٚژ مےٚ ہیٖتھ کَرٕنۍ۔ ٲخٕر زون مےٚ زِ مےٚ اوس یہِ کَرُن، اگر بہٕ یَژھٕ ہا پنٛنِس سفرٕ کِس ٲخری پڑاوَس پٮ۪ٹھ مضبوٗط بَنُن، تہِ ہٮ۪کہٕ ہا تہِ کٔرِتھ، یہِ خۄدا یَژھان اوس۔ مگر مےٚ اوس نہٕ تہِ کرنٕچ ضروٗرت، تہٕ اَتھ دوران واتنوو مےٚ کَژِ لَٹہِ پانَس عذاب، تِکیٛازِ بہٕ چھَس سٮ۪ٹھاہ ووکھ تہٕ ہٮ۪متھ وول، تہٕ مےٚ کٔر نہٕ صرف تِم کامہِ، یِم نہٕ مےٚ دِنہِ ٲس آمژٕ، بلکہِ کٔرٕم تِم کامہِ، یِم مےٚ کرنہِ تہِ آسہٕ نہٕ۔ یہِ تَتھ چھِ وَنان، جویس وَنان چھِ۔ تہٕ کَرٮ۪م رٕژ کامہِ۔ تہٕ یہِ کٔرِتھ دیُت مےٚ پَتہٕ پانَس بیٚیہِ تکلیٖف۔ اَتھ دوران واتنوو مےٚ بیٚیہِ تہِ کُنہِ کُنہِ زکھ، تہٕ مےٚ ہیوٚک پَنُن پان تَمہِ بُنیٲدی تکلیٖف نِش آزاد کٔرِتھ، یُس زَن دوٗر ہیٚکہِ ہے گٔژھِتھ۔ 3 ؤرِین پوٚکُس بہٕ سخت وَتو کِنۍ تھزِ تالہِ، تہٕ بیٚیہِ تہِ واریاہ بیوقوٗفی تہٕ لاپروٲہی سان۔ یہِ چھِ اکھ بیٛاکھ دٔلیٖل، مگر تُہۍ وٕچھِو مےٚ بدلٕے طریٖقہٕ، تہٕ اَتھ وٲژٕس بہٕ یَتھ مُقامَس پٮ۪ٹھ۔ مےٚ چھُنہٕ باسان زِ 50 وُہُر واتنَس تام چھُ کینٛہہ سمجھُن، تہٕ اَوَے لَگہِ مےٚ یہِ سمجھنَس 50 ؤری کھۄتہٕ زیادٕ پٔزۍ پٲٹھۍ۔ مگر پٔتمہِ ہفتہٕ لٔج مےٚ تِم رٕژٕ کامہِ کرنہِ تہٕ بہٕ گٔیَس ٹھیٖک۔ مےٚ ٲس ہٮ۪متھ، بہٕ بنییَس پکُن تہٕ کرُن لایق۔ مےٚ لٔج تِم رٕژ کامہِ کرنہِ، یِم بہٕ کران ٲسٕس، تہٕ پتہٕ گٔے مےٚ ہٮ۪متھ کم تہٕ یِم کامہِ روزٕ اَڑٕ لٮ۪چے۔ مےٚ ووٚن پننِس رہبرس زِ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یژھان۔ تٔمِس ووٚن مےٚ، بہٕ چھَس کینٛہہ وَنُن یژھان۔ اگر یِتھٮ۪ن حالاتن منٛز روزٕ، بہٕ کرٕ یِم کامہِ آسٲنی سان کٔرِتھ تہٕ تُہۍ وٕچھِو، مےٚ ووٚن نہٕ تَمہِ خٲطرٕ، یہِ ووٚن مےٚ اصلی شیطان سٕنٛدِ خٲطرٕ، یُتھ نہٕ تٔمِس پَے لَگہِ زِ مےٚ چھِ پوٗرٕ ہٮ۪متھ تہٕ بہٕ ہٮ۪کہٕ لٔڑِتھ۔ تہٕ بہٕ ہارٕ نہٕ ہٮ۪متھ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تۄہہِ چھُ پَے زِ اکھ نفر اوس اوٚن، یُس نہٕ وٕچھِتھ اوس ہٮ۪کان، تٔمۍ دِژ کرٛٮ۪کہٕ تہٕ ووٚنُن، "مےٚ کَرِ نا کانٛہہ ٹھیٖک؟" عیٖسیٰ ہن ووٚن تٔمِس، "سُہ گژھِ ٹھیٖک۔" اچھا، تۄہہِ چھُ پَے، ویسے چھِ یہِ کَتھ عجیٖب زِ گۄڈٕنِچ ترٛٲو تٔمۍ پٔتھرِس تھۄکھ تہٕ بنٲوٕن رب تہٕ مٔچھِن أنِس اَتھَس، أچھَن۔ یہِ چھُ پٔزۍ پٲٹھۍ عجیٖب و غریٖب کَتھ تہٕ ووٚننَس، "گژھ چھَل یہِ ہُتھ سَرَس منٛز۔" تٔمۍ ووٚن، جوانَن ووٚننَس، "مےٚ دِیِو معٲفی، عیٖسیٰ، مےٚ چھُنہٕ یِوان بوزنہٕ۔ بہٕ ہٮ۪کہٕ نہٕ سَر وٕچھِتھ تہٕ اوٚتام واتان واتان یِم بہٕ پتھر لَنہِ۔" وٕچھِو کینٛہہ کَتھ یِم زَن عیٖسیٰ ہن لُکَن کرنہٕ باپتھ وَنہِ اَسہِ یِژھے۔ عیٖسیٰ، تۄہہِ آو نا سمجھ؟ مگر مےٚ آو نہٕ، تۄہہِ چھُ أنٛدرٕ کینٛہہ تیُتھ سپدن وول، یُس زَن ییٚمہِ دُنیاہکیو طاقتو نِش الگ تہٕ بدوٗن آسہِ تہٕ تَس لوٚگ پتہ سَر کَپٲرۍ چھُ۔ تہٕ تورٕ آو سُہ وٕچھان وٕچھان واپس، یہِ ہنا چھِ مےٚ پتہ، پٔزۍ پٲٹھۍ، یہِ ہنا چھِ مےٚ پتہ۔ آمیٖن۔ ییٚلہِ خۄدایَن یوشوعس دوٚپ، کٲم تَتہِ پٮ۪ٹھ برونٛٹھ پکناونہٕ باپتھ، ییٚتٮ۪ن موسیٰ ہن ترٛٲومٕژ ٲس، موسیٰ سٕنٛدِ مرنہٕ پتہٕ منوو تِمو 30 دۄہن ماتم، یُس تَمہِ کتھ وقتہٕ قونوٗن اوس۔ تِمو منوو ماتم 30 دۄہن تہٕ خۄدایَن ووٚن تِمن گژھنہٕ خٲطرٕ۔ مےٚ چھُ پَے زِ یہِ باسہِ تۄہہِ تھوڑا ٹیوٚٹھ پہم، مگر اکھ اصوٗل چھُ زِ یُس نہٕ أسۍ یژھان چھِ ترٛاوُن، زِ ماتمہٕ باپتھ چھُ اکھ وقت آسان تہٕ پتہٕ پزِ اَسہِ برونٛہہ کُن پکُن تہٕ برونٛہہ کُن پکُن۔ تُہۍ ہیٚکِو نہٕ سٲرٕے زندگی غمن منٛز گُزٲرِتھ، یُتھ نہٕ تۄہہِ بیٚیہِ کِہیٖنۍ ہیٚکِو کٔرِتھ۔ پٔزۍ پٲٹھۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ تۄہہِ چھُ دۄکھ دوٗر کرنہٕ خٲطرٕ وقتٕچ ضروٗرت، مگر زندگی ہٕنٛدِس سفرس منٛز چھُ کینٛہہ نتہٕ کینٛہہ راوان ہمیشہٕ۔ تۄہہِ چھُ پَے زِ تۄہہِ چھِو کُنہِ کامہِ نِش مُچھِل گٲمٕتۍ یا تۄہہِ چھُو کانٛہہ دوست ژھٮ۪نہٕ گوٚمُت، پنُن عزت تہٕ بیٚیہِ تہِ کینٛہہ روومُت، یِتھ پٲٹھۍ روو تِمن رہبر۔ تِمو روو موسیٰ تہٕ تِم ٲسۍ تس پٮ۪ٹھ دٔرِتھ۔ اوٕ اوس نہٕ سُہ یژھان یوشوعس یہِ کٲم حوالہٕ کرٕنۍ۔ تہٕ تٔمۍ ووٚن تٔمِس، "گۄڈٕ گژھ ہُشیار۔" یہِ کتھ چھِ بایبلس منٛز بار بار آمٕژ وننہٕ۔ امیُک مطلب گوٚو، وۄتھ تہٕ پکھ برونٛہہ۔ تٔمۍ چھُ ووٚنمُت، "وۄتھ تہٕ پکھ برونٛہہ، وۄتھ تہٕ پکناونُک یِم برونٛہہ تہٕ پکھ برونٛہہ تتھ جایہِ تام ییٚتٮ۪تھ صرف دۄد تہٕ ماچھ یوتُے بِسٲرۍ میسر چھُ۔" تٔمۍ دِژ تٔمِس اکھ ذِمہٕ وٲری۔ یوشوعس میوٗل تِمن وعدن مُطٲبِق جایہِ تام واتنُک اکھ رُت موقعہٕ، مگر تٔمِس ٲس واریاہ ذِمہٕ وٲری تہِ۔ مہربٲنی کٔرِتھ جُڑہوکھ یِم پانہٕ ؤنۍ اِکوٹہٕ کتھ۔ شیٚچھِ زندگی مُتعلق جانیر۔ بیٚہنہٕ منٛز نیرِ نہٕ کِہیٖنۍ، صرف یژھُن، دُعا کرُن، وۄمید تھاوٕنۍ تہٕ سونٛچُن منٛز نیرِ نہٕ کینٛہہ۔ کینٛہہ کرنٕچ ضروٗرت چھُ تۄہہِ خۄدایَس دُعا کرٕنۍ زِ کینٛہہ بدلاو گژھِ یُن، مےٚ دِ یہِ کرنُک طاقت تہٕ مےٚ چھِ ژےٚ پٮ۪ٹھ پژھ۔ تۄہہِ چھُنہٕ صرف اتھ سۭتۍ یا جسمٲنی کٲم یوت کرٕنۍ، بلکہِ کینٛہہ کوٗشش کرٕنۍ زِ کینٛہہ کرشمہٕ گژھِ گژھُن۔ اَوٕ کِنۍ چھُ تۄہہِ پنُن فرض اصل پٲٹھۍ نِباوُن۔ تۄہہِ پزِ ہمیشہِ پنُن فرض اصل پٲٹھۍ نِباوُن۔ تۄہہِ چھُنہٕ بِہِتھ کرشمُکُے یوت انتظار کرُن۔ پنُن اصوٗل تہٕ پنُن کرم نِبٲیِو ہمیشہِ۔ جایہِ پٮ۪ٹھ بِہُنُے یوت۔ تۄہہِ چھُو کینٛہہ نتہٕ کینٛہہ کران روزُن۔ کٲنٛسہِ تہِ ہیٚکہِ پٲترِ تہٕ بیکار سونٛچ ٲسِتھ۔ اَسہِ پزِ چُست روزُن۔ اَسہِ چھُ تہِ کرُن، یہِ اَسہِ کرُن پزِ۔ یہِ زٲنِتھ زِ أسۍ چھِ رٕژ کامہِ کرنہٕ خٲطرٕ آمٕتۍ۔ زندگی منٛز چھُنہٕ پرٛٮ۪تھ کینٛہہ آسان۔ أسۍ ہٮ۪کو تہِ کٔرِتھ، یہِ اَسہِ وتیٖرٕ آسہِ۔ أسۍ ہٮ۪کو تِم سخت کامہِ تہِ کٔرِتھ، ییٚمہِ باپتھ اَسہِ عیٖسیٰ طاقت تہٕ ہٮ۪مت دی۔ آز دِمو بہٕ تۄہہِ بیٚیہِ کینٛہہ اصل سبق تہٕ تُہۍ پٔرِو یہِ تعلیٖم۔ خۄدا کٔرنو رُت ہمیشہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔